تھاو لٲگِتھ بس۔ سید الساجدین امام زین العابدین، سارنٕے ہٕنٛدٮ۪ن دادٮ۪ن کر دوا۔ آمین۔ سارنٕے ہٕنٛدٮ۪ن مرضن کر شفا۔ آمین۔ تمام دوستداران اہل بیت، دینی مشن، دنیاوی مشن۔ پننِس وزیرس، پننِس وصیس، ژٕ حض چھُکھ مےٚ یِتھَے پٲٹھۍ، یِتھ پٲٹھۍ حضرت موسیٰ، حضرت ہارون۔ صرف چھُنہٕ مےٚ کانٛہہ نبی۔ برابر حضرت موسیٰ، حضرت ہارون اوس وزیر تہِ، وصی تہِ، جانشین تہِ، یاری برابر۔ مولائے متقیان امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، خالق شفیع، پروردگار آسمان حاجات روا۔ آمین۔ آمین۔ پروردگارا، یِم یوٚت آمٕتۍ چھِ، زائرین امام حسین، زائرین زین العابدین علیہ الصلوۃ والسلام، یِہِنٛدۍ حاجات کر روا۔ آمین۔ سانٮ۪ن مرضن کر شفا۔ آمین۔ اما بس، مولانا سٕنٛدِ قبول۔ اما آز چھُ روزِ شہادت حضرت امام زین العابدین۔ گرٕ ترٛٲوِتھ چھِو آمٕتۍ، پنُن آرام ترٛٲوِتھ چھِو آمٕتۍ یتھ سیرِ راہس منٛز۔ کمہِ لولہٕ؟ مظلومِ کربلا سٕنٛدِ لولہٕ، اسیرِ شام سٕنٛدِ لولہٕ۔ یتھ وتہِ پٮ۪ٹھ بِہِتھ خدا کٔرِنۍ کربلا سپُد۔ قافلہٕ درٛاو روزانہ چھِ سرہاے مقدس شہدائے کربلا ہٕنٛدۍ گٔے پکان۔ پتہٕ پتہٕ چھُ اسیٖر قٲدی۔ نیزن پتہٕ پتہٕ چھِ امام حسین تہٕ بیٚیہِ چھِ قٲفلہٕ ووت نزدیٖک شام۔ شام نزدیٖک اوس اکھ باغا۔ ابن سعدن دوٚپ، أتھۍ باغس منٛز تھٲیِو یِم سر۔ اما کِتھ پٲٹھۍ؟ یِم تھٲیِو یِمن کُلٮ۪ن ہٕنٛدٮ۪ن شاخن اَنِتھ۔ یَتھ باغس پھٔلناو بہٕ کُلے یِمن سرن ہٕنٛدِس۔ ساتہٕ اکھ اکھ سر گوٚو الیزار تھاونہٕ یِوان۔ اکھ اکھ سر گوٚو الیزار۔ بیٚیہِ تھٲوِو امام حسینٕنۍ دستِ مبارک۔ تَمہِ پتہٕ ووٚننکھ، دوٚپنکھ، وۄنۍ أنِو اسیٖر، وۄنۍ أنِو اسیرانِ کربلا، وۄنۍ أنِو جناب زینب علیہا السلام۔ تِم وٕچھن پننٮ۪ن یِمن دٔلیٖلن منٛز۔ اکھ اکھ بیٖٹھ آیہِ اَتھ باغس منٛز۔ نظرا چھِ تابان پننِس نوٗرِ دیٖدس۔ علی اکبرُن سر ییٚلہِ وٕچھان چھُ، کوترو کوترو کران گٔے۔ اُمہِ فروا وٕچھان جناب قاسم سُنٛد سر، یہِ تہِ گٔے پان ماران۔ جناب عباس علیہ السلام سُنٛد سرِ مقدس یتھ میزس، یتھ کُلِس پٮ۪ٹھ اوس۔ دوٚپُن، گٔے حضرت اُمہِ کلثوم، وارو وارو چھِ کران۔ اما جناب زینب آیہِ اتھ باغس منٛز۔ أمِس حظ پیٚیہِ نظر، اَتہِ چھِ زٕ کُلۍ۔ أکِس کُلِس پٮ۪ٹھ چھِ عونِ محمد علیہ السلام۔ بیٚیِس کُلِس پٮ۪ٹھ چھِ کورِ امام حسین علیہ السلام۔ نظرا کٔر جناب زینب۔ کتھ لگہِ؟ جناب زینب وَنیٛاو پتہٕ لوگُس، تہٕ وۄنۍ لوگُس کٔرِتھ۔ اگر نہٕ تَتہِ یِم تیٚلہِ بہٕ ہسا دِمو۔ اما أمۍ ترٛٲے پنٕنۍ لۄکٕٹۍ جِگر أتی۔ یہِ گٔے دوران دوران امام حسین نِس سرس برٛونٛہہ۔ آیہِ تٔتھۍ کُلِس تل وٲے وٲے نوٗرِ زہرا۔ واتُن، یُس تہجدُک وقت چھُ۔ پٔتمہِ پہرٕ آے پننِس مٲلِس مُلاقاتس۔ اما کیٛاہ فریاد ما آسہِ؟ آے وَنُن ما، میانہِ پہر ساتہٕ مُلاقاتس آے سارے۔ میانہِ بایہِ، بہٕ لگہٕ نہٕ پننہِ گرٕ، بہٕ لگہٕ نہٕ پننہِ گرٕ۔ پنُن سر پننہِ گرٕ گبرن پتہٕ ماجہِ۔ بہٕ ہسا راتھ دۄہ حسین، حسین کران۔ خدا دِیٖنو جزائے خیر۔ بِہِو پتھر، بِہِو پتھر۔ خدا مہ ودنٲونو کُنہِ غمس منٛز، سوائے غمِ امام حسین۔ بِہِو پتھر، تھٲیِو تشریف، بس۔ أمۍ سٕنٛدۍ شبدی بِہِو پتھر۔ اَکہِ لٹہِ وَنو مےٚ۔ آے مےٚ ہسا لول اوے مالنیو۔ دۄن چھُس ژَٹان۔ کیٛاہ وَنہِ أمِس، کیٛاہ وَنہِ أمِس وَدَن وٲلِس؟ آے مےٚ ہسا مول موج، مول موج۔